अऊज़ु बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। प्यारे बच्चों, अस्सलाम वालेकुम। हम इस वक्त क्लास 5th में है। हमारे सामने जो बुक है ये 5वीं की उर्दू बुक है, उर्दू किताब है। आपको याद होगा हमने पेज नंबर 23 पे जो सबक है जिसका नाम गुफ्तगू के आदाब है, इसका पहला हिस्सा या पहला सबक या पहला लेसन हमने आज से दो दिन पहले पढ़ा है। आप सभी से मेरी गुजारिश है कि आज आप फिर पेज नंबर 23 निकालें और अपनी बुक को सामने रखकर पढ़ने की कोशिश करें। तो बच्चों, मैंने आपको कहा था इसके 2 पेज लिखने को, तो आपने, उम्मीद है कि आपने लिखे होंगे। बहुत अच्छा। मेरी आप सबसे गुजारिश है ये जो क्लास हम व्हाट्सएप पे डालते हैं इनको समझने की कोशिश करें, और कहीं किसी जगह अगर किसी बच्चे को कहीं पे कोई गलतफहमी रहती है या कोई बात समझ में नहीं आती है या कोई लफ्ज़ या कोई सवाल या कोई भी चीज़ समझ में नहीं आती हो, तो मेहरबानी करके एक दूसरे को समझाने की कोशिश करें ताकि आपको कोई गलतफहमी ना रहे या आप अच्छी तरह से समझ पाए। तो आज हमने पढ़ना है पेज नंबर 24। पेज नंबर 24। बिस्मिल्लाहिर्रहमानिर्रहीम। गुफ्तगू के वक्त बहुत तेज़ी और गुस्सा ज़ाहिर करना, सख्त लफ्ज़ बोलना, गिड़गिड़ाना, हाथ जोड़कर बात कहना, बेहयाई और मस्खरेपन की बातें ज़बान पर लाना, अपने मुंह से अपनी तारीफ़ करना नहायत गैर शाइस्ता तरीका है। इससे हमेशा परहेज़ करो। ऐसी बातें लोगों के सामने बयान न किया करो जिनकी सच्चाई में तुमको खुद शक हो। अगर इत्फाक से ऐसी बात कहनी पड़े तो इसके साथ ही अपना शक भी ज़ाहिर करो। किसी के अकीदे या मजहब या बुजुर्गों की शान में बुरा लफ्ज़ हरगिज़ ज़बान पे न लाओ। जब छोटों से गुफ्तगू करो तो नरमी और मेहरबानी से पेश आओ। गुरूर और शेखी न जताओ। कोई हकारत का लफ्ज़ न बोलो। किसी को इसके कसूर पर मलामत करनी हो तो इसे अकेले में ले जाकर समझाओ। चुगलखोरी सख्त ऐब है, इससे लोगों को नाहक तकलीफ पहुंचती है। जब चुगलखोर की कली खुल जाती है तो इसको बेहद नदामत उठानी पड़ती है। चुगलखोरी यही नहीं कि एक की बात दूसरे को सुना दी, बल्कि किसी शख्स का कोई काम हो जिसके ज़ाहिर करने से इसके दिल को तकलीफ पहुंचे, इसका ज़ाहिर करना भी चुगलखोरी है। चुगलखोर की बात पर कभी यकीन न करो। इसके कहने से किसी की तरफ बदगुमानी मत करो। चुगलखोरी से हमेशा नफरत करो। कोई तुम्हारे सामने किसी की चुगलखोरी करे तो मना कर दो और उसे समझाओ कि ये बुरा काम है। ये चुगलखोरी क्या होती है? चुगलखोरी पीठ पीछे बुराई करना। पीठ पीछे बुराई करना, इसका मतलब यह है कि कोई बंदा हमारे सामने ना हो, किसी और जगह हो या अपने घर में हो, हम यहाँ पे बैठे उसकी बुराइयां बयान करें, उसे चुगलखोरी कहते हैं। कली खुलना, सच्चाई का जाहिर होना। आखिरकार सच्चाई तो सामने आ ही जाती है। बच्चों, गुफ्तगू के वक्त बहुत तेजी और गुस्सा जाहिर नहीं करना चाहिए। जब किसी भी बंदे के साथ बात करनी हो, चाहे छोटा हो या बड़ा हो, गुस्सा कभी भी मत किया करो। सख्त लफ्ज़ मत बोला करो। मस्खरेपन की बातें करना, हाथ जोड़कर बात कहना, बेहयाई करना, ज़बान पर लाना, अपने मुंह से अपनी तारीफ करना नहायत ही गैर शाइस्ता तरीका है। इससे हमेशा परहेज़ किया करो।
ایسی باتیں تم کت یمن پہ تہ پانس بھروسہ آسو کی یا تم تھی ٲسِو نہٕ اتھ پٮ۪ٹھ شور کینٛہہ کہ یِم چھِ پوٚز تم مت ٲسۍتو باقین لوٗکن ونان کینٛہہ اگر کُنہِ ساتہٕ اتفاقن یِژھ کتھ پیٚیو تۄہہِ ونٕنۍ مگر تیٚلہِ ٲسۍزیو سۭتی ونان نہ حظ اتھ پٮ۪ٹھ چھُ مےٚ شک بہٕ چھُس نہٕ شور اتھ پٮ۪ٹھ کینٛہہ بہٕ چھُس نہٕ کنفٲرٕم کینٛہہ یہِ کتھ چھا پوٚز کِنہٕ نہ کُنہِ کٲنٛسہِ ہٕنٛدِس عقیٖدس یا مذہبس یا بُزرگن ہٕنٛدِس شانس منٛز نسا گژھِ نہٕ ہرگز تہِ غلط لفظ ونٕنۍ ییٚلہِ ہسا تۄہہِ لۄکٹٮ۪ن سۭتۍ کتھ ٲسِو کران تیٚلہِ ٲسۍزیو نرمی تہٕ مہربٲنی سۭتۍ پیش یِوان مطلب ییٚلہِ لۄکٹٮ۪ن سۭتۍ کتھ ٲسِو کران تیٚلہِ ٲسۍزیو شفقت سان کران تکبُر سان گژھِ نہٕ کتھ کرٕنۍ کینٛہہ یا کٲنٛسہِ گژھِ نہٕ حکارتہٕ نظرٕ وٕچھِنۍ کینٛہہ اگر کٲنٛسہِ آسیو تۄہہِ کانٛہہ ونُن تہِ ہے بایا ژٕ چھُکھ کُنہِ جایہِ غلط تس گژھِ نہٕ دہن منٛز ونُن سُہ گژھِ الگ کُن نیُن پتہٕ سمجھاوُن بایا یہِ کتھ ونے ژےٚ أمۍ فلٲنۍ جایہِ یہِ ٲس غلط یا یہِ ٲس مےٚ پتہ یہِ چھُنہٕ ٹھیٖک برونٛہہ کنہِ پزِ نہٕ ونٕنۍ کینٛہہ بیٚیہِ گژھِ نہٕ چُگل خوری کتن تہِ کرٕنۍ یہِ ہسا چھِ سخت ٲب چوٗنٛکہِ امہِ سۭتۍ ہسا چھِ لوٗکن ہٹمٹس منٛز ناحق میٖنٕز گوٚو ہٹمٹے تکلیٖف واتان ییٚلہِ ہسا چُگل کھورِ سُنٛد یہِ سچٲیی پوٚز چھِ لگان پتہ چھِ لگان کہِ فلٲنۍ ہسا اوس چُگل کھور فلٲنۍ ہسا چھُ میٲنۍ مطلب کتھ کٔرمٕژ فلٲنۍ ہسا اوس فلٲنِس بیٚکِس پتہٕ کنۍ کتھ کران تیٚلہِ چھِ أمِس زبردست کھجالت پیٚوان تُلٕنۍ چُگل خوری نسا گٔے نہٕ یِہے کہ تُہۍ کٔرِو أکۍ سٕنٛز کتھ ؤنِو بیٚکِس بلکہ کسی شخص کا کوئی کام ہو جس کے ظاہر کرنے سے اس کے دل کو تکلیف پہنچے اس کا ظاہر کرنا بھی چُگل خوری ہے کانٛہہ نفر چھُ سُہ اگر ہسا أمِس کانٛہہ کٲم چھِ أمۍ سٕنٛز سُہ ییٚمہِ سۭتۍ اگر یہِ ظٲہر کرو دہن منٛز ونو بیٚیہِ کٲنٛسہِ برونٛہہ کنہِ یہِ ونوس اَمہِ سۭتۍ أمِس تکلیٖف واتہِ سُہ تہِ حظ چھُ اکھ چُگل خوری چُگل خور کی بات پر کبھی یقین مت کیا کرو چُگل خور یُس تہِ آسہِ چوٗنٛکہِ یہِ چھِ سارنٕے پتہ آسان کلاس ٲسِن گرٕ ٲسِن بیٚیہِ کانٛہہ ٲسِن ہے فلٲنۍ نفر چھُ أکۍ سٕنٛز کتھ بیٚیِس ونان أمۍ سٕنٛز کتھ پٮ۪ٹھ نسا گژھِ نہٕ زٕہٕنۍ تہِ یقیٖن کرُن چُگل خوری سے ہمیشہ نفرت کرو دپان چُگل خوری سۭتۍ کٔرِو نفرت ییٚلہِ چُگل خوری سۭتۍ أسۍ نفرت کرو تیٚلہِ کتھ سۭتۍ چھِ کرٕنۍ چُگل خورس سۭتۍ تہِ یُس یہِ اکہِ سٕنٛز کتھ بیٚیِس آسہِ ونان أمِس سۭتۍ تہِ چھِ اَسہِ نفرت کرٕنۍ غرض کوئی تمہارے سامنے کسی کی چُگل خوری کرے تو منہ کر دو منع کر دو اور اسے سمجھاؤ کہ یہ برا کام ہے اگر تۄہہِ برونٛہہ کنہِ کانٛہہ آسہِ بیٚکہِ سٕنٛز کتھ ونان ہے فلٲنۍ نفر ہسا اوس سُہ ہسا اوس یہِ ژےٚ مُتعلق یِتھ کٔنۍ ونان ہے پتہٕ ہسا اوس سُہ یِتھ کٔنۍ کران أمِس ٲسِو منع کران نہ حظ بایا مےٚ نِش مہ یِوان کینٛہہ کیازِ تُہۍ ٲسۍزیو اُمید تھاوان مےٚ نِش نیرِ یہِ وۄنۍ پتہٕ میانہِ بُرٲیی کر بیٚکِس نِش ظٲہر یا مےٚ مُتعلق آسہِ بیٚکِس جایہِ کتھٕ ونان اسلیے ٲسۍزیو نہٕ تُہۍ یقیٖنٕے کران یِمن چیٖزن پٮ۪ٹھ بیٚیہِ ٲسۍزیو یِم چیٖز ٲسۍزیو کران ایوایڈ امیُک مطلب گوٚو اَسہِ کیٛاہ ہیوٚچھ اَتھ منٛز یہِ گفتگو کے آداب کیٛاہ گوٚو لۄکٹٮ۪ن سۭتۍ کِتھ کٔنۍ چھِ کَتھ کَرٕنۍ بَڑٮ۪ن سۭتۍ کِتھ کٔنۍ چھِ کَتھ کَرٕنۍ پنٛنِس کلاسَس منٛز کِتھ کٔنۍ چھِ کَتھ کَرٕنۍ پنٛنِس اُستادَس سۭتۍ کِتھ کٔنۍ چھِ مٲلِس ماجہِ سۭتۍ کِتھ کٔنۍ چھِ کَتھ کَرٕنۍ کَتھ کَرنٕکۍ کٕم طریٖقہٕ گژھن آسٕنۍ کَمہِ ساتہٕ پَزِ اَسہِ کَتھ کَرٕنۍ کَمہِ ساتہٕ نہٕ پَزِ اَسہِ کَتھ کَرٕنۍ یِم سٲری چیٖز پٔرۍ اَسہِ یَتھ سبقَس منٛز اُمید تھاوو تۄہہِ آسیو یہِ سورُے یہِ سَمٕجھ آمُت بیٚیہِ کٔرِو تُہۍ یِمَن کَتھَن پٮ۪ٹھ پنٛنہِ پرٛٮ۪کٹِکَل زندگی منٛز تہِ عمل تُہۍ کٔرِو تُہۍ ٲسِو نہٕ اکھ أکۍ سٕنٛز چُگل کھٮ۪وان کینٛہہ تُہۍ ٲسِو زِٹھٮ۪ن مطلب کیٛاہ چھِ وَنان عزت دِوان لۄکٹٮ۪ن سۭتۍ ٲسِو شفقت کران اَصلی چیٖز گوٚو سبق پرنُک مقصد تہٕ معنے گژھِ آسُن تُہۍ کٔرِو یِم سٲری چیٖز یِم یَتھ پٮ۪ٹھ وٕنۍ اَسہِ یا یِم یَتھ پٮ۪ٹھ اَسہِ ہیٚچھ یِم اَسہِ وٕنۍ تُہۍ تہٕ بہٕ أسۍ کَرو اَتھ پٮ۪ٹھ پنٛنہِ زندگی منٛز عمل اِنشاء اللہ ییٚمِکۍ یِم سوال چھِ روزان اِنشاء اللہ کَرو أسۍ پگاہ یِم لیکھنٕچ کوٗشِش السلام علیکُم یار